بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، أزکہِ پٮ۪ٹھ کرو أسۍ اکھ نٔو سیٖریٖز شروٗع، یتھ منٛز پرناوو أسۍ کلاس فٔسٹ پٮ۪ٹھ یا کلاس بۄن یِم کِنڈر گارٹن بچہِ چھِ آسان، تِمن کٲشُر، اتھ سۭتۍ تھاوو أسۍ انگریٖزۍ زبان تہِ۔ تہٕ یہِ چھُ کلاس فٔسٹ ؤرٕک شیٖٹ، یعنی فٔسٹ کلاس خٲطرٕ ؤرٕک شیٖٹ۔ تہٕ گۄڈٕنیُک سوال چھُ یہِ، وٲحد لفظ رلٲیِو جمع لفظن سۭتۍ، یعنی سِنگیوٗلر پٕلوٗرل چھُ یہِ۔ سِنگیوٗلر وٲڈٕس چھِ رلاوٕنۍ پٕلوٗرل وٲڈسن سۭتۍ۔ گۄڈٕ پرو أسۍ سِنگیوٗلر کیٛاہ کیٛاہ چھُ اَسہِ نیوٗمُت۔ کوٗر، گٔرل، ژٕر، سپیرو، کُل، ٹرٛی، شُر، چایلڈ، کِتاب، بُک، ژوٗنٛٹھ، ایپل۔ أہٕنٛدۍ جمع چھِ اَسہِ ییٚمہِ سایڈٕ دِتمٕتۍ، یعنی یِہٕنٛدۍ پٕلوٗرلز چھِ اَسہِ ییٚمہِ سایڈٕ دِتمٕتۍ۔ کُلۍ، ٹرٛیٖز، شُرۍ، چِلڈرٛن، کِتابہٕ، بُکٕس، کورِ، گٔرلٕز، ژوٗنٛٹھۍ، ایپلٕز، ژَرِ، سپیروز۔ تہٕ وۄنۍ کَرو أسۍ یِمَن جُراونٕچ، میچ کَرنٕچ کوٗشِش۔ کوٗر گٔے گٔرل، اَتھ چھُ جمع گٔرلٕز، یعنی کورِ۔ یہِ جُراوو أسۍ کوٗر، کورِ۔ یِتھَے پٲٹھۍ چھِ ژٕر، سپیرو۔ تہٕ وۄنۍ جُراوو یہِ أسۍ، اَتھ چھُ ژٕر، ژَرِ، یعنی سپیروز۔ یِتھَے پٲٹھۍ چھُ نیکسٹ کُل، ٹرٛی، اَتھ گوٚو کُلۍ، گوٚو یِتھ پٲٹھۍ یَپٲرۍ جُراوُن۔ شُر، چایلڈ، اَتھ چھُ جمع چِلڈرٛن، یَپٲرۍ شُرۍ۔ کِتاب، بُک، اَتھ گوٚو کِتابہٕ، یعنی بُکٕس۔ ژوٗنٛٹھ، ایپل، تہٕ اَتھ گوٚو ژوٗنٛٹھۍ، ایپلٕز۔ وۄنۍ چھُ بیٛاکھ سوال، لفظ رلٲیِوکھ پننٮ۪ن ضِدن سۭتۍ، یعنی اینٹونِمز۔ اَسہِ چھِ کینٛہہ لفظ دِتمٕتۍ، أہٕنٛدۍ ضِد چھِ یِم سایڈٕ، یِم چھِ میچ کرٕنۍ۔ گۄڈٕ پرو أسۍ لفظ کٕم چھِ۔ زٲویُل، سِلم، دۄہ، ڈے، انہِ گوٚٹ، ڈارکنیس، زیوٗٹھ، صبح، مارنِنگ، زیوٗٹھ، لانگ، بوٚڈ، بِگ، دٔچھُن، رایٹ۔ یِمن ہٕنٛدۍ ضِد چھِ یَپٲرۍ دِتھ۔ لۄکُٹ، سمال، کھووُر، لیفٹ، موٚٹ، فیٹ، راتھ، نایٹ، گاش، لایٹ، ژھوٚٹ، شارٹ، شام، اِونِنگ۔ وۄنۍ وٕچھو، وۄنۍ کرو أسۍ کٲم، یِم رلاونٕچ، میچ کرنٕچ کوٗشِش۔ زٲویُل، سِلم، تہٕ اَتھ یی موٚٹ، اَمیُک اپوزِٹ، اَمیُک ضِد۔ دۄہ گوٚو ڈے، اَمیُک ضِد چھُ راتھ، نایٹ۔ یِتھَے پٲٹھۍ چھُ نیکسٹ اَنہِ گوٚٹ، یعنی ڈارکنیس، اَمیُک گوٚو گاش، لایٹ۔ صبح یعنی مارنِنگ، اَمیُک گوٚو شام، یَتھ وَنو اِونِنگ۔ یِتھَے پٲٹھۍ چھُ نیکسٹ زیوٗٹھ گوٚو لانگ، اَتھ یی ژھوٚٹ یعنی شارٹ۔ بوٚڈ، بِگ، اَمیُک اپوزِٹ گوٚو لۄکُٹ، یعنی ضِد اَمیُک چھُ لۄکُٹ، سمال۔ یِتھَے پٲٹھۍ چھُ دٔچھُن، رایٹ، اَمیُک گوٚو کھووُر، لیفٹ۔ یِتھ پٲٹھۍ۔ وۄنۍ چھُ ترٛیٚیِم سوال، یعنی نیکسٹ کوسچن، نر ناوتٮ۪ن لیکھِو مادٕ ناوٕتۍ، یَتھ انگریزی پٲٹھۍ وَنان چھِ میسکِلاین، فیمِناین۔ گۄڈٕ وٕچھو أسۍ یِم اَسہِ لفظ دِتمٕتۍ چھِ، تِم کٕم چھِ؟ گاو، کَو، کَٹھ، ریم، ژھاوُل، ہی گوٹ، کۄکٕر، ہٮ۪ن، لٔڑکہٕ، بوے، مول، فادر۔ أہٕنٛدۍ چھِ اَسہِ، چاہے میسکِناین آسہِ یا فیمِناین آسہِ، نر ناوُت آسہِ یا مادٕ ناوُت آسہِ، اَتھ وٕچھو اَتھ کیٛاہ یی برٛونٛہہ بٕتھِ۔ یہِ چھِ ژھاوٕج، شی گوٹ۔ اَتھ چھُ یہِ منٛز وٕچھُن، اَتھ یی ژھاوُل، یعنی ہی گوٹ۔ أسۍ لیکھو ییٚتٮ۪تھ ژھاوُل، ژھاوُل۔ نیکسٹ چھُ، بیٛاکھ چھُ گٔب، یعنی اِو، اَتھ لَگہِ کَٹھ، ریم، کَٹھ۔ یِتھَے پٲٹھۍ چھُ کۄکُر، کاک، اَتھ لَگہِ کۄکٕر، ہٮ۪ن۔ کۄ، کی پٔر کٔر، کۄکٕر، ہٮ۪ن۔ یِتھَے پٲٹھۍ چھُ موج، مَدر، اَتھ لَگہِ مول، فادر، مول، فادر۔ نیکسٹ چھُ کوٗر، گٔرل، اَتھ لَگہِ لٔڑکہٕ، بوے، لٔڑکہٕ۔ یِتھَے پٲٹھۍ چھُ نیکسٹ داند، اوکس، اَتھ لَگہِ گاو، کَو، گاو۔ بیٛاکھ سوال چھُ، لفظ رلٲوِوکھ پننٮ۪ن ہم معنی، یعنی سِنونِمز لفظن سۭتۍ، یعنی یِم ہم معنی چھِ آسان۔ ییٚتہِ چھِ کینٛہہ لفظ دِتھ، تِہِنٛدۍ ہم معنی چھِ یورٕ کَنہِ۔ أسۍ کَرو یِم میچ کَرنٕچ کوٗشِش، یِم رلاونٕچ کوٗشِش۔ حفاظت گوٚو پروٹیکشن، مُشکِل ڈِفِکَلٹ، سنگر ماوُنٹین، لژھ لِٹر، خۄشیِوُن بیوٹِفُل۔ اَتھ چھِ یورٕ کَنہِ اَسہِ کینٛہہ ضِد دِتھ، کرٛیوٗٹھ، ہم معنی دِتھ، یعنی سِنونِمز دِتھ، کرٛیوٗٹھ، کوہ، رٲچھ، نُندٕ بوٗن، ژھۄٹھ۔ حفاظت گوٚو پروٹیکشن، حفاظت کَرٕنۍ۔ یہِ کیٛاہ سا جُراوو أسۍ رٲچھ لفظس سۭتۍ؟ یہِ چھُ اَمیُک ہم معنی۔ مُشکِل ڈِفِکَلٹ گوٚو کرٛیوٗٹھ، مُشکِل یعنی کرٛیوٗٹھ۔ سنگر ماوُنٹین گوٚو کوہ، یہِ جُراوو یَتھ کوہ سۭتۍ۔ یِتھَے پٲٹھۍ چھُ لژھ لِٹر، یہِ گوٚو ژھۄٹھ۔ تہٕ ٲخری چھُ خۄشیِوُن یعنی بیوٹِفُل، اَتھ وَنو کٲشِر پٲٹھۍ نُندٕ بوٗن۔ ٹاٹھیو بچو، اُمید چھِ کہِ تۄہہِ آسیو یہِ ویٖڈیو پوٗرٕ پٲٹھۍ سمجھ آمُت۔ یِم سوال یِم اَسہِ کرنٕچ کوٗشِش کٔر، یِم آسنو ٹھیٖک پٲٹھۍ سمجھ آمٕتۍ۔ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو یہِ چینل سبسکرایب، لایک تہِ کٔرۍزیو، بیٚیہِ کٔرۍزیو پننہِ رایہِ ہُنٛد اظہار کومٮ۪نٛٹَن منٛز۔ اُمید، اِنشاء اللہ یِمو بیٛاکھ ویٖڈیو ہٮ۪تھ تۄہہِ برٛونٛہہ کَنہِ۔ توٚتام دِیِو اِجازت۔ السلام علیکم۔